وۄنۍ سپن ہر ہفتہٕ گونا گون مدار۔ کرن روی صبحس تمے رنگہٕ اللهم صل على محمد وآل محمد۔ وۄنۍ سپن ہر ہفتہٕ گونا گون مدار۔ پٔرِو رستس سیوٚدُے خطیبہ۔ کرن روی صبحس خزیبا۔ تمے رنگا۔ سپن ہر ہفتہٕ گونا گون مدار۔ خطیبہ۔ کرن روی صبحس تمے رنگا۔ اللهم صل على محمد وآل محمد۔ یتھ سپنے چہرٕ رخسارِ ہو۔ بالکل سیوٚدُے قصوٗرِ حُسنس پننِس قصوٗرِ۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ مولس تہِ پٔتِم ؤنِو، زٕ ؤنۍتو نزدیٖک نزدیٖک۔ یتھ سپنے چہرٕ رخسارِ ہور۔ ؤنِو سیوٚدُے قصوٗرِ حُسنس پننِس قصوٗرِ۔ اللهم صل على محمد وآل محمد۔ سپنے۔ وۄنۍ روز سا۔ سازے وۄنۍ روز سا۔ ہیٚکہِ نہٕ کٔرِتھ ادا۔ مُدعایہِ کٲفِر تُہٕنٛدِس شانس۔ حسیبا ؤنِو۔ سرمویا۔ اللهم صل على محمد وآل محمد۔ ہیٚکہِ نہٕ کٔرِتھ ادا۔ مُدعایہِ کٲمِل تُہٕنٛدِ شانس۔ حسیبا سرمویا۔ اللهم صل على محمد وآل محمد۔ سیوٚدُے چھُ تھوٚد پَہَم پَرُن، اگر دوٚیِم دٲرِو کۄٹھٮ۪ن پٮ۪ٹھ روٗزِو نزدیٖک پَہَم، سیوٚدُے چھُ ترٛاوُن وجہ اللہ سیوٚدُے۔ تس چھُ خطاب سیوٚدُے، ؤنِو وجہ اللہ۔ سٲنِس مولاس چھُ خطاب وجہ اللہ۔ علی۔ اللهم صل على محمد وآل۔ بیٚیہِ سیوٚدُے، غٲلی علی، غٲلی علی، رس رس۔ دپنس غٲلی علی۔ اللهم صل على محمد وآل محمد۔ ادٕ وۄنۍ کیٛاہ؟ ؤنِو کیٛاہ وۄنۍ سٲری یہِ بازے، بازے۔ مےٚ ہیوٗ بے بُر گُباز۔ اللهم صل على محمد وآل محمد۔ ادٕ وۄنۍ کیٛاہ بازے؟ کٔرنو دیٖن دُنیا آباد۔ آمین۔ جناب زہرا کٔرنو یور یُن قبوٗل۔ آمین۔ خداوند کریم کٔرنو گۄڈٕ پٮ۪ٹھٕچ تعزیہ دٲری تُہٕنٛز قبوٗل۔ آمین۔ حضرت زہرا کٔرنو سارنٕے دیٖن دُنیا آباد۔ آمین۔ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ مرثی بوٗزوٕ تۄہہِ اُستاد ذٲکرَس نِش۔ کیٛازِ؟ یوٚتام بہٕ یور یَتھ پایہِ تکمیٖلَس ووتمُت چھُس زِ اَتھ میٲنِس ہیٚچھنَس سۭتۍ سۭتۍ چھُ یہِ ذٲکِر ہمیشہِ مےٚ روزان۔ نہ چھُ یہِ کانٛہہ اَمہِ سۭتۍ موٗجوٗب گژھِ تۄہہِ خیال، یہِ چھُ تعریٖف کران۔ یہِ اگر کُنہِ تہِ جایہِ دریافت کٔرِو، کُنہِ تہِ جایہِ وٕچھِو، یہِ چھُ مےٚ أنٛدۍ منٛز ہمیشہِ یِتھَے پٲٹھۍ سیٖنہٕ بہ سیٖنہٕ ہر کُنہِ مجالسن منٛز ییٚمہِ ساتہٕ بہٕ ہیٚچھان اوسُس، یہِ چھُ مےٚ پرٛٮ۪تھ وِزِ برونٛٹھ، برونٛٹھ، برونٛٹھ۔ یعنی حوصلہٕ افزٲیی کٔرمٕژ، کَتہِ کِتھ پٲٹھۍ چھےٚ مرثی، کَتھ ادبَس منٛز چھُ۔ کیٛازِ یہِ چھُ مےٚ اُستاد، یَنہٕ مےٚ مرثی سٹارٹ چھِ، اُستاد چھِ اَسہِ گَرِ تہِ باب صٲب۔ کیٛازِ سُہ چھُ اَندٕ وَندَے اُستاد، ییٚمہِ ساتہٕ بہٕ ماجہِ ہِنٛدِ شِکمہٕ منٛزَے اوسُس۔ لہذا یہِ چھُ مےٚ سُہ اُستاد ذاکر سید روح اللہ کاظمی صٲب، ییٚمہِ ساتہٕ بہٕ نٮ۪بر درٛاوُس مرثی پرنہِ، زِ اَتھس تھپھ کٔرِتھ کٔرِتھ اوس مےٚ یہِ ہاوان، کَتٮ۪تھ کم چیٖز چھِ پٮ۪وان استعمال کَرٕنۍ، کَتٮ۪تھ کیٛاہ چھُ تھاوُن، کَتٮ۪تھ کِتھ پٲٹھۍ چھُ ادبس منٛز روزُن۔ کیٛازِ أکِس بچس، شیٖر خوار بچس چھِنہٕ یِم چیٖز پتہ آسان۔ لہذا سون سلسلہٕ چھُ اَندٕ وَندَے سٲنِس خاندانس یی روٗدمُت زِ ییٚمہِ ساتہٕ أسۍ فِکرِ پیٚیہِ تہٕ اَسہِ لٔج اَتھ سۭتۍ وابستگی، کیٛازِ تَمہِ وِزِ ٲسۍ نادانی، پَیی اوس نہٕ، پَے اوس، وۄنۍ گَرِکۍ ٲسۍ وَنان، ییٚتٮ۪تھ چھُ ہوٗتاہ کَرُن، ییٚتٮ۪تھ چھُ یوٗتاہ کَرُن، وۄنۍ سٲرٕے تہِ ٲس نہٕ پَے۔ لہذا ییٚمہِ ساتہٕ وۄنۍ نٮ۪بر درٛاے، تہٕ تَتہِ نیٚبرِم ماحول چھُ بدل آسان۔ لہذا گژھِ اَتھ نیٚبرِم کِس ماحولس ضروٗری سُہ اُستاد آسُن یُس گرِ نٮ۪بر آسہِ، یہِ گژھِ نہٕ پنُن آسُن۔ لہذا سُہ چھُ یہِ ذاکر سید روح اللہ کاظمی صٲب، کیٛازِ أمۍ چھِ مےٚ ہمیشہِ یِمن مرثین عزت خدمت کٔرمٕژ، ہیٚچھنومُت سیٖنہٕ بہ سیٖنہٕ۔ حضرت زہرا کٔرِن أمِس دیٖن دُنیا اَسہِ سان آباد۔ آمین۔ پننٮ۪ن پننٮ۪ن امواتن ہٕنٛدِ ناوٕ تہٕ مےٚ حقیٖر سٕنٛدٮ۪ن امواتن ہٕنٛدِ ناوٕ تہٕ بیٚیہِ أمِس اُستاد ذاکر سٕنٛدٮ۪ن امواتن ہٕنٛدِ ناوٕ پرو زٕ مرتبہٕ صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. گۄڈٕنِچی کتھ چھِ، بہتریٖن کتھ چھےٚ وَنٕنۍ تُہٕنٛدِس خدمتس منٛز زِ أمِس پتہٕ مرثی پرنہِ تُہُنٛد اِشارٕ آسہِ یہِ ذہنس منٛز زِ میانہِ نِش چھُ یہِ ادبس خلاف۔ ؤلِو، یِمن مومنن ہیٚکِو تُہۍ پرٛژھِتھ، یِمو مےٚ دعوت تھوٚو۔ ییٚمہِ ساتہٕ مےٚ یِمو فون کوٚر، مےٚ چھُ تیُتھُے ذاکر صٲبس فون کوٚرمُت، مےٚ حظ چھُ گژھُن نوٗری پورہ، کُٹھۍ پورہ۔ بہٕ کیٛاہ حظ کرٕ؟ گۄڈٕ ہیوٚت مےٚ أمۍ سٕے اِجازت، دوٚپُن، "یہِ ژٕ تورے، بہٕ پَرٕ ییٖتِس کالَس منٛز۔" لہذا نَتہٕ چھَنہٕ مےٚ أمِس پَتہٕ پَرِمٕژ آز تام مرثی۔ کیٛازِ یہِ چھِ گۄڈٕ مےٚ اِجازت أمِس ہیوٚتمُت تیٚلہِ، نَتہٕ ہٮ۪کہٕ ہا نہٕ بہٕ یِتھ پٲٹھۍ پٔرِتھ۔ کیٛازِ یِم چیٖز چھِ ذہنَس منٛز روزان، نا؟ تۄہہِ کیٛاہ آسہِ آمُت سارنٕے خیال، یہِ ژاو وۄنۍ تہٕ وۄنۍ آو ییٚتہِ پٮ۪ٹھ مرثی پَرنہِ۔ تِم چیٖز چھِنہٕ اَسہِ، سُہ مُصیٖبت چھُنہٕ اَسہِ سٲنِس خاندانَس روٗدمُت۔ وۄنۍ چھِ أسۍ کَم تام بَلاے، نہ تیٖژَن چھَنہٕ اَسہِ روٗدمُت۔ اَسہِ ییٚمہِ ساتہٕ وَنان، أسۍ چھِ یہِ چھِ ذاکر صٲبَس نِش بوٗزُو تۄہہِ مرثی مضموٗنِ شٲہی، أمۍ آسہِ تۄہہِ ناو تہِ ووٚنمُت۔ یہِ چھِ مرزا صٲبٕنۍ مرثی، یہِ چھےٚ نٔو مرثی چھَنہٕ کینٛہہ۔ مرثی چھےٚ واریاہ پرٛٲنۍ آمٕژ یہِ تحریٖر کرنہٕ، لیکھنہٕ۔ لہذا پرنہٕ چھَنہٕ یہِ آمٕژ، کیٛازِ یہِ ٲس مرثی أکسٕے جایہِ رُکِتھ۔ مگر مرثی چھےٚ کمالٕچ، یہِ چھِ مرزا صٲبُن کلام۔ وۄنۍ یُس کلام مےٚ تُہٕنٛدِس خدمتس منٛز عرض کوٚر، یہِ چھُ منشی مصطفیٰ علی سُنٛد کلام، یہِ چھُ سُہ کلام یُس نہٕ پرنہٕ چھُ آمُت۔ مگر خال کٲنٛسہِ کٲنٛسہِ آسہِ پوٚرمُت یہِ شٲہی تہِ گام واتان سٲنِس۔ مگر فیٖلڈَس منٛز چھَنہٕ یہِ آمٕژ پَرنہٕ۔ مرثی گۄڈٕ گژھِ یِنۍ ضِمنی سرینگرَس منٛز پَرنہٕ۔ اَتی چھُ سۄ وجوٗدَس، اورٕ گامَن منٛز پَران تہٕ تَتہِ چھُنہٕ۔ لہذا گژھِ سرینگرَس منٛز مین جایَن گژھِ یہِ ضروٗری مرکزَس پٮ۪ٹھ پَرنہٕ۔ لہذا ذاکر صٲبن پٔرو تۄہہِ ییٚتٮ۪تھ مرثی مضموٗنی شٲہی۔ بہٕ تہِ بوزناو تۄہہِ پرٛونُے کلام، یُس نہٕ پرنہٕ چھُ آمُت۔ کیٛازِ وۄنۍ دیُت میٲنۍ اۄستادن، ہووُ تۄہہِ، أمۍ دیُتوُ تۄہہِ اِشارٕ۔ ؤلِو وۄنۍ، پرٛون تہِ چھُ آسان زِندٕ۔ مےٚ تہِ چھُ أمۍ سٕے نِش یِم تجرُبہٕ ہیٚچھمُت، أمی چھےٚ مےٚ اَتھ مرثی تہِ تعلیٖم۔ مصنفس، أمِس چھُ ساز وَنان۔ ناو آسہِ تۄہہِ یِتھ پٲٹھۍ بوٗزمُت، وۄنۍ خیال کٲنٛسہِ کٲنٛسہِ آسہِ پَے۔ أمِس چھُ ساز وَنان۔ ساز مطلب کیٛاہ چھُ، یہِ چھُ تۄہہِ سارنٕے فِکرِ۔ یعنی سازس منٛز گژھِ أکِس بوزن وٲلِس سروٗر یُن۔ کتھ سمجھ؟ سازس منٛز گژھِ أکِس بوزن وٲلِس سروٗر۔ اگر نہٕ أمِس سروٗر آو، یہِ ساز لگہِ نہٕ۔ یہِ چھُ ناقص ساز۔ یہِ چھُ وایَن وولُے کتھ۔ لہذا گژھِ تۄہہِ آز، یہِ چھُ تۄہہِ وۄنۍ پکناوُن۔ کیٛازِ؟ یہِ تۄہہِ خیال گژھِ، وۄنۍ چھِ یہِ کُس سازس کُن گوٚمُت مناسبت، نہ، تۄہہِ ترِ مِصرٕ تَلے فِکرِ۔ أمِس کیٛاہ چھُ وَنُن؟ أمۍ یِتھ اَتھ یہِ مِصرَس یِم سجاوٹ چھِ کٔرمٕژ، بہتریٖن چھِ تَمہِ آیہِ۔ کیٛازِ أکِس عزادارَس، أکِس پَرَن وٲلِس، أکِس بوزَن وٲلِس چھُ، اگر اَکھ اَکھ مِصرٕ ہَتہِ ہَتہِ لَٹہِ تہِ پَرِ، یہِ تھَکہِ نہٕ، نہ ڈَلٮ۪س یہِ من، دَپہِ ہا، وۄنۍ ہا پوٚر یہِ واریاہ لَٹہِ تہٕ وۄنۍ ہا گۄبہِ۔ نہ، یَتھ مرثی منٛز چھُ مُصنِفَن مُنشی مصطفیٰ علیَن تیُتھ حِساب اَتھ تھوٚومُت، اَتہِ چھُنہٕ گۄبان۔ فِلحال ٲسِو تُہۍ گۄبیمتٕے، کیٛازِ مےٚ پوٚر نہٕ رَسہٕ رَسہٕ۔ یاد دِیِو۔ أمِس چھُ، مےٚ ووٚن مرثی ہُنٛد ترٛیٚیِم پڑاو تُہنٛدِس خدمتس منٛز۔ کیٛازِ؟ وقت چھُ ژیر، منقبت جناب حضرت امیر۔ أمۍ ووٚن سیوٚدُے، دوٚپُن، میٲنِس مولاس چھُ خطاب عٲلی وجہ اللہ۔ کیٛاہ دوٚپُن؟ میٲنِس مولاس چھُ خطاب عٲلی، یعنی میون مولا چھُ وجہ اللہ۔ مگر وۄنۍ یِم دپان غٲلی اللہ، سُہ چھُ تِمنٕے پَے تِم کیٛازِ چھِ وَنان۔ تِم کَمہِ نظرِ چھِ امیر المومنینس وٕچھان، تِم کَمہِ نظرِ زانان، تِم کَمہِ فِکرِ زانان چھِ امیر۔ مگر ییٚمۍ ہوو روب روب، أتی دیُت کوٚت ژوٚلُکھ؟ لیکھان۔ روٗزِو تُہۍ وۄنۍ سٲری کۄٹھٮ۪ن پٮ۪ٹھ زٕ وَنو، بہٕ پَرٕ نہٕ زیادٕ۔ صاحب منہاج السالکین، خبرا دلنشین، خبرا صاحب منہاج السالکین، خبرا دلنشین، پٔرِو۔ خبر۔ تۄہہِ بوٗزوٕ، وۄنۍ چھُ مِصرٕ تۄہہِ پانے سجاوُن۔ صاحب منہاج السالکین خبرا دلنشین۔ لیکھان صاحب منہاج السالکین خبرا دلنشین۔ خبر۔ سیوٚدُے گوش وارے، گوش وارے۔ محبوب تھٲیِتو گوش لیکھان صاحب منہاج الصادقین خبرا دلنشین خبر۔ کِتاب اکھ، ہاں؟ دَپان محب یِم زَن بوزَن وٲلۍ آسَن، یِم تھاوَن یہِ پَنُن ذہن ہُشار۔ محبو تھٲیتو گوش، یعنی بوٗزِو سا تُہۍ فِکرِ سان یہِ دٔلیٖل۔ کیٛاہ؟ یہِ گاو ہر گرا با گوشین، اہلِ ہوشن، اہلِ ہوشن، اہلِ یہِ گاو ہر گرا با گوشین، اہلِ ہوشن، اہلِ گوشوارے، گوش زیبان زن کیٛاہ چھُ صاحب منہاج الصادقین کتاب روایت کران؟ بوٗزِتو، تُلِو سٲری اَتھٕ۔ اگر کٲنٛسہِ حاجتہ مُشکِل آسہِ تہٕ سُہ دِیہِ آلو اکھ گژھن۔ چھُ امام المتقین۔ اگر مُشکِل چھُ کٲنٛسہِ تہٕ سُہ ژھانٛڈِ پانے امیر المومنین۔ چھُ امام المتقین، امیر المومنین، امیر۔ اتھ آلو۔ چھُ امام المتقین، امیر المومنین، امیر۔ حیدر کرارے۔ مولا میون۔ سٲری اَتھ منٛز موضوع۔ چھُ امام المتقین، امیر المومنین، امیر۔ حیدر کرارے مولا میون۔ دَپان چھُ امیر المومنین، ہاں؟ امام المتقین، حضرت امیر المومنین۔ محبو، چھُ امام المتقین، سٲری پٔرِو امیر المومنین۔ امیر۔ مجلس منٛز کانٛہہ؟ دوٚپُن، حیدر کرار چھُ میون آغہٕ امیر المومنین۔ دوٚپُن، مُشکِل کُشا چھُ آغہٕ امیر المومنین۔ وۄنۍ دوٚپُس مرشد مصطفیٰ علیہ السلام، کیٛاہ حض مُشکِل کُشا چھُ امیر المومنین؟ دوٚپُن، بوز۔ کٲفی چھُ یہِ اکھ بند اگر تُہۍ پٔرِو۔ دوٚپُن، بوز کیٛاہ چھُ۔ لیکھان یِمن وُنہِ اَتھٕ روٗد تُلنَے تہٕ تِم تُلَن پانہٕ۔ سُہ کران مُشکِلن آسان۔ اَتھٕ تُلنَس تہٕ پَتہٕ۔ سُہ کران مُشکِلن آسان، حاجت روا بیٚیہِ حاجت۔ ہاے زوٗن۔ نہ مُشکِل چھا کٲنٛسہِ؟ سُہ کران مُشکِلن آسان، حاجت روا بیٚیہِ حاجت۔ یِمن ودنے روٗد تہٕ یِمن آلو روٗد نہٕ تِم دِن۔ بکارے سُہ یِوان مُہِمس۔ سُہ کران مُشکِلن آسان۔ سٲری پٔرِو ودان ودان حاجت روا بیٚیہِ حاجت۔ مُشکِل وول چھا کانٛہہ؟ سُہ یِوان مُہِمس۔ بہٕ حض وَنَے سُہ، بہٕ حض وَنَے سُہ وَتہٕ بدلس۔ زیادٕ مُشکِلس منٛز چھا کانٛہہ تیٚلہِ وَتہِ بَڑِ بَڑِ؟ سُہ کران مُشکِلن آسان۔ عزادارو ووٚن بَلاے سُہ وَتہٕ بدلس۔ سُہ کران مُشکِلن آسان۔ بیٚیہِ سُہ یِوان مُہِمس۔ بیٛاکھ آلو، بیٛاکھ آلو۔ آے زوٗن لٔگِو وۄتھ آلو۔ یَتھ مجلِس منٛز چھِنہ واریاہ۔ اُمید سان چھُنہٕ حض گرِ نیران، اُمید سان چھُنہ نیران۔ کیٛازِ اپیل کرو آغس امیرل، نہ وۄنۍ کٔرِوُس آلو، یَس مُشکِل چھُ، یَس حاجت چھُ۔ دَپوس آغہٕ سانیو، بہٕ کس آلو دِمے آغ مےٚ۔ کران مُشکِلن آسان بیٚیہِ مُہِم چھُوا کٲنٛسہِ؟ سُہ یِوان مُہِمس۔ کران مُشکِلن آسان۔ کوٚت گژھو بیٚیہِ عزادارو؟ کس ونو یہِ دود؟ بے ستھ گوٚمُت چھُسے آگ میانیو۔ کران مُشکِلن آسان بیٚیہِ۔ سُہ یِوان مُہِمس۔ زٕ بندے اَتھ منٛز۔ زٕ بندے اَتھ منٛز۔ سُہ یِوان مُہِمس۔ بس بندے۔ اگر زیادٕ پہن مُشکِلس منٛز چھُ کانٛہہ، زیادٕ مُشکِلس منٛز چھُ کانٛہہ، تس چھِ 30 اگست امیر المومنین سٕنٛز۔ بہٕ ونس نہٕ، بہٕ ونس نہٕ۔ تس چھِ 30 اگست امیر المومنین سٕنٛز۔ سُہ وتھِ تھوٚد، مگر وتہِ بڑِ بڑِ۔ اگست امیر المومنینس دی آلو، مگر آلو تہِ تِتھ پٲٹھۍ، تِتھ پٲٹھۍ دی آلو، یَم سون آلو تہِ گژھِ بوزُن حقیٖقتن پٲٹھۍ آگہٕ امیر المومنین۔ کس دود ونَے آگ میانیو۔ مےٚ نہٕ سا کانٛہہ ناد بوزان چھُے آگ میانیو۔ اگر بیمار دار تہِ چھُ کانٛہہ مجلس منٛز، یقیٖن کر میٲنِس دٲدِس گژھِ دوا۔ سُہ کران مُشکِلن آسان بیٚیہِ۔ دِیِو وطنٕچ آواز، سُہ یِوان مُہِمس۔ سُہ یِوان مُہِمس۔ یہِ چھُ کٲفی یاد پَرُن۔ اگر نہٕ درد پَرو، کٕہٕنۍ تہِ ضروٗرت۔ کیٛازِ مُہِم چھُنہ مُشکِلَن منٛز چھُنہ سُہ کران مُشکِلَن آسان۔ تیٚلہِ دِموس یِتھ پٲٹھۍ آلو۔ دَپوس ترٛےٚ چھے جناب زینب۔ یِمن وَدنے روٗد تہٕ یِمن آلو روٗد نہٕ، تِم دِن وۄنۍ پانہٕ۔ ترٛےٚ چھے جناب زینب، آگ سانیو۔ دٲدۍ لد آمٕتۍ چھِ آگ سانیو۔ سُہ کران مُشکِلن آسان بیٚیہِ۔ سُہ یِوان مُہِمس۔ یَس داغ آسہِ، سُہ کَتہِ کَرِ ژھۄپہٕ؟ یَس دود آسہِ، سُہ کَتہِ کَرِ ژھۄپہٕ؟ عزادارو، آگ سانیو، سُہ کران مُشکِلن آسان۔ مےٚ کوٚر نا عرض، یَس داغ آسہِ، سُہ کَرِ ژھۄپہٕ۔ سُہ کران مُشکِلن آسان۔ بیٚیہِ سُہ یِوان مُہِمَس۔ سُہ یِوان مُہِمَس۔ یہِ وَدنٕچ آواز سٲری اَنٛد چھِم نا ریسا بِہِتھ، یورٕ چھِم نا جوان، یورٕ چھِم نا وَدن وٲلۍ۔ سُہ کران مُشکِلن آسان۔ چھُوا مُشکِل کٲنٛسہِ؟ سُہ کران مُشکِلن آسان۔ بیٚیہِ یِوان مُہِمَس۔ سُہ کران مُشکِلن آسان۔ أمۍ دیُت نا سوال، تیٚلہِ چھُ بدل بَڑِ بَڑِ۔ سُہ کران مُشکِلن آسان۔ بیٚیہِ یِوان مُہِمَس۔ اگر زیادٕ مُشکِل چھُے، وَلہٕ روز اِستاد تہٕ واد۔ سُہ کران مُشکِلن آسان۔ بیٚیہِ چھا کٲنٛسہِ زیادٕ مُشکِلس منٛز؟ زیادٕ مُہِمس منٛز چھا بیٚیہِ کانٛہہ؟ سُہ کران مُشکِلن آسان۔ بیٚیہِ یِوان مُہِمس۔ سُہ یِوان مُہِمس۔ زہرا کٔرنو یہِ عالم دیُن قبوٗل۔ آمیٖن۔ زہرا کٔرنو دیٖن دُنیا آباد۔ آمیٖن۔ یہِ چھُ کٲفی، تۄہہِ ووٚنوٕ سارنٕے، اگر نہٕ درد پَرو تہٕ کٕہٕنۍ تہِ ضروٗرت۔ مُشکِل کُشا وَدَے آگ میٛانیو۔ نہ، یہِ فریاد یِم تہٕ سٲری ؤنِو۔ مُشکِل کُشا وَدَے آگ میٛانیو۔ بوٗزوا؟ تَتھ صبرس بلاے لگے آگ میٛانیو۔ اَکہِ لَٹہِ ودان ودان سٲری۔ کران مشکلن آسان بیٚیہِ ہا۔ یِوان مُہِمس۔ صبر کٔرِو، صبر کٔرِو، بس، بس، بس۔ دوٚپُن، سُہ کران مُشکِلن آسان بیٚیہِ حاجت، سُہ یِوان مُہِمس۔ ییٚمِس چھُ سلسلہٕ مُصنِفس بدلہٕ چیٖز وَنان۔ أمۍ سُنٛد سلسلہٕ چھُ بدلہٕ۔ دوٚپُن، ییٚلہِ در یکے رِشتے دُرِ نجف، گوہرِ نبوتس سۭتۍ شہپارِ منتظم۔ سپُن معنی نور الانام نور، تہٕ نوٗرس سۭتۍ نوٗر کٔرِتھ صاف۔ دوٚپُن، ییٚلہِ عقد گوٚو حضرت فاطمہ الزہرا، حضرت امیر دوٚپُن، ییٚلہِ عقد گوٚو، ییٚلہِ نکاح گوٚو، یہِ چھُ مُصنِف وَنان، بوز ژٕ، بہٕ وَنَے دور۔ ہاں، ییٚمہِ ساتہٕ عقد گوٚو حضرت فاطمہ، لیکھان ڈیٖشِتھ سۄ خٲشی، ڈیٖشِتھ سۄ زنانہٕ، زنانہٕ۔ قریش زنانہٕ۔ ڈیٖشِتھ سۄ خٲشی قریش، تُہۍ بٲزِ۔ صرف ؤنۍ زیو تُہۍ نیش کینے، نیش۔ دِل ریش سپون نیش کینے۔ یہِ بوٗزوٕ تۄہہِ ساروی، ہا؟ ڈیٖشِتھ سۄ خٲشی قریش، دِل ریش سپون نیش۔ ییٚمہِ ساتہٕ عقد گوٚو حضرت فاطمہ زہراہس، یِم زن قریش زنانہٕ آسہٕ، یِمن لوٚگ نیش بنہِ۔ ہاں؟ اے نیش زن، یِمن زن آو نیزٕ۔ یِمو دوٚپ، حضرت امیر سُنٛد نکاح کیازِ گوٚو حضرت فاطمہ؟ یِمن لوٚگ نیش۔ دپان ادٕ یِن پانہٕ ؤنۍ۔ یعنی یِم سمی، یِمو سۄمبرایہِ یِم سارے قریش زنان أکسٕے جایہِ۔ أکسٕے جایہِ ییٚلہِ سۄمبرایہِ، ادٕ یِن پانہٕ ؤنۍ کوٚرُکھ مشورہ۔ یعنی کہِ رس رس مسکیٖنٕے۔ دوٚپُکھ چھِ فاطمہ زہرا مسکیٖن۔ یعنی یِمو کوٚر مشورٕ پننہِ جایہِ، یعنی آیہِ رنگ رنگ آیہِ۔ دوٚپُکھ نعوذ باللہ، یوٚتانۍ نہٕ منٛد چھاوو۔ مےٚ چھَنہٕ پَے کِتھ پٲٹھۍ ؤنِو۔ نعوذ باللہ، یوٚتانۍ نہٕ منٛد چھاوون، یوٚتانۍ نہٕ منٛد چھاوون۔ خیر النساء۔ کیٛاہ دوٚپُکھ، یوٚتانۍ نہٕ منٛزٕ چھاوون خیر ال، یہِ ؤنِو نا یہِ ودان ودان یہِ تسکیٖنٕے، توٚتانۍ ہٮ۪مو نہٕ۔ دوٚپُکھ، یوٚتانۍ نہٕ منٛزٕ چھاوون فاطمے، توٚتانۍ ہٮ۪مو نہٕ تسکیٖن، پتھ روزو نہٕ توٚتانۍ۔ نعوذ باللہ، یوٚتانۍ نہٕ منٛزٕ چھاوون۔ سٲری ؤنِو نا، یوٚتانۍ۔ خیر النساء۔ توٚتانۍ ہٮ۪مو نہٕ۔ یعنی پتھ ہٹو نہٕ، تسکیٖن ہٮ۪مو نہٕ توٚتانۍ، یوٚتانۍ نہٕ منٛزٕ چھاوون، نعوذ باللہ حضرت۔ یعنی یِم چھِ رنٛگ رنٛگہٕ یِوان، یِم چھِ رنٛگ رنٛگہٕ یِوان حضرت زہراہس نِش۔ دپان، ادٕ یِن پانہٕ ؤنۍ کوٚرُکھ مشورہ، یعنی یِم درٛایہِ، وۄنۍ کوٚرُکھ مشورٕ پانس سۭتۍ تہٕ درٛایہِ نٮ۪بر۔ دوٚپُکھ، حضرت زہرا چھَنہٕ وُنہِ گیٖر گژھان کیٚنٛہہ، یِم چھَنہ اَژان تہٕ اَژان۔ یعنی اَمہِ دۄہ چھُ ییٚنہِ وول، اَپُز چھُ حضرت زہراہَس۔ یِم چھِ اَژان تہٕ اَژان۔ یِمو کٔر کٲم، دَپان، یُتھُے مشورٕ کوٚرُکھ تہٕ لٲگِکھ نٔے نٔے۔ بِہتھٕے تھوٚد وۄتھنٕچ چھےٚ کٕہٕنۍ ضروٗرت۔ یِمو لٲگۍ نٔے نٔے لباس، یعنی زیور لٲگِکھ، یِم لٲگِکھ سٲری چیٖز یِم لاگان چھِ۔ مگر یِمو لٲگۍ علاوٕ علاوٕ یِمن چیٖزن۔ کیٛازِ؟ دوٚپُکھ، ییٚلہِ أسۍ اَژو حضرت زہراہس نِش، دوٚپُکھ، ییٚلہِ اَژو حضرت زہراہس نِش، یہِ گژھِ پانے تھاوٕنۍ نظر بۄن، دِل گژھِ تنگ گژھُن۔ دَپان، ییٚلہِ یِم ژایہِ، ییٚلہِ یِم ژایہِ حضرت زہراہس نِش، دَپان تاریخ، حضرت زہراہس اوس سُے جامہٕ لٲگِتھ، یَتھ یِم اَندٕ اَندٕ ٹیبہٕ آسہٕ کٔرمٕژ۔ یہِ ٲس یِہوٚے جامہٕ ہٮ۪تھ بِہِتھ، یہِ اوس یِہوٚے لباس ہٮ۪تھ لٲگِتھ۔ یُتھُے یِم قریش زنان ژایہِ، یِم زیور لٲگِتھ، یِم لباس لٲگِتھ، حضرت زہراہس ییٚلہِ نظر پیٚیہِ، منشی مصطفیٰ علیہ السلام وَنان، دَپان، حضرت زہرا تھوٚو یِمن ٹیبن یِتھ پٲٹھۍ پٮ۪ٹھ، اَتہِ تھوٚو یِمن لباس پَنُن پٮ۪ٹھ، یعنی ژھاے چھِ تھاوان، یِمن گژھِ نہٕ نظر اور کُن پیٚنۍ۔ اے زوٚمیو لگہِ نہٕ وَتھ تُہٕنٛدِس وَتھ۔ مےٚ چھُ یقیٖن، واللہ، درٛے چھےٚ میٛٲنۍ مجلس۔ اگر حقیٖقتاً آمُت چھُ کانٛہہ وَدنہِ، ییٚتہِ وَدنہِ نیرِ۔ کیٛازِ یہِ چھُ قیامتٕکۍ جملہٕ چھِ یِم منشی مصطفیٰ یَتھ منٛز ؤنۍ۔ دوٚپُن، یِم درٛاے بیٚیہِ، یِمو کوٚر بیٛاکھ مشورٕ۔ ہاں؟ دوٚپُکھ، یِم درٛاے اَمہِ پتہٕ بیٚیہِ، یِمو کوٚر وۄنۍ بیٛاکھ مشورٕ۔ دوٚپُکھ، وُنہِ تہِ گٔے نہٕ تنگ حضرت زہرا۔ دوٚپُکھ، وُنہِ تہِ گٔے نہٕ گیٖر حضرت زہرا۔ وۄنۍ کوٚرُکھ بیٛاکھ مشورٕ، وۄنۍ دوٚپُکھ، وۄنۍ اَژو أسۍ یَکجاہ، اَسہِ چھُ اَکھ کلام۔ کیٛاہ دوٚپُکھ؟ اَسہِ چھُ اَکھ کلام ضروٗری کَرُن حضرت زہراہس نِش۔ نعوذ باللہ، ییٚمہِ سۭتۍ أمۍ سُنٛد دِل سٮ۪ٹھاہ تنگ گژھِ، سٮ۪ٹھاہ، سٮ۪ٹھاہ تنگس منٛز یی حضرت زہرا۔ زوٚمیو لگہِ نہٕ وَتھ تُہٕنٛدِس وَدنَس۔ یوٚتانۍ یہِ تۄہہِ ووٚدُو، حضرت زہرا کٔرنو یہِ وَدُن تُہُنٛد قبوٗل۔ یہِ چھُ کٔرِتھ، تھوٚد ؤتھِتھ زٲنِو تُہۍ کٕہٕنۍ۔ مےٚ چھُ یقیٖن، یِم ریسا بیٚتھ چھِ، واللہ، اگر یِم وَدنے روزن۔ یُتھُے یِم بیٛاکھ مشورٕ کٔرِتھ درٛاے تہٕ وۄنۍ ژَلہِ یِم سارے۔ یِمو کیٛاہ دوٚپ؟ یِمن چھَنہ کُنی کَتھ۔ یُتھُے نظر ترٛٲوٕکھ حضرت زہراہس اَتھ لباسَس۔ بہٕ وَنہٕ کُنُے زوٚن تہٕ مگر تُہۍ ؤنِو۔ دوٚپُکھ چھُ آسان خاص لباس۔ یِمو زَن۔ نہ، یہِ نہ وَدنے روٗزِو کانٛہہ، یہِ نہ گرٛاو کَرِ حضرت زہرا۔ دوٚپُکھ چھُ آسان خاص لباس۔ سانٮ۪ن داین۔ مےٚ چھَنہٕ پَے۔ مےٚ کوٚر عرض، دوٚپُن، چھَنہٕ یہِ مسجد، اگر مےٚ پَے چھِ، تُہۍ کِتھ پٲٹھۍ ؤنِو؟ کِتھ پٲٹھۍ کٔرِو ماتم؟ چھُ آسان خاص لباس۔ أمِس ؤنِو، مگر یوٗتاہ ہیٚکِو، تیوٗتاہ ؤنِو۔ سانٮ۪ن دایَن۔ ؤنِو ودان ودان۔ پار پارے أمِس وردن یہِ تہِ پار۔ تۄہہِ توٚگ بوزُن، نہ تۄہہِ توٚگ بوزُن، واللہ۔ چھُ آسان خاص لباس۔ کھوٚر ؤتھۍزیو۔ سانٮ۪ن دایَن۔ دوٚپُکھ، تِمن چھُ خاص لباس آسان۔ أمِس وردن یہِ تہِ پار۔ پتہٕ نے چھا وُنہِ کانٛہہ، پتہٕ نے چھا وُنہِ کانٛہہ۔ بہٕ حض وَنَے سُہ وَتہٕ وَدنَس۔ آمُے بوو۔ سُہ وَتہٕ وَدنَس۔ چھُ آسان خاص لباس سانٮ۪ن دایَن۔ وۄنۍ روز اکھ ودن وول استاد تہٕ مےٚ سۭتۍ وتہِ۔ چھُ آسان خاص لباس۔ بے قرار گوٚوا کانٛہہ؟ بے قرار گوٚوا یَتھ مجلِسہِ منٛز کانٛہہ مےٚ سۭتۍ وَدِ ہے؟ چھُ آسان خاص لباس سانٮ۪ن دایَن۔ أمِس لباس یہِ تہِ پار۔ ہے، بہٕ حض وَنَے سُہ، بہٕ حض وَنَے سُہ، وَنہٕ، وَنہٕ۔ نہ، یہِ دِژٕکھ پام حضرت زہرا۔ عزادارو، یہِ دِژ یِمو پام فاطمہ زہرا۔ چھُ آسان خاص لباس۔ یعنی یِمن، تِمن چھُ بہتریٖن لباس آسان۔ کمن؟ سانٮ۪ن دایَن۔ أمِس لباس یہِ تہِ پار۔ چھُ آسان خاص لباس۔ اگر کانٛہہ بے قرار چھُ، تس چھُ تی حضرت زہرا۔ اگر بے قرار چھُ، اگر حقیٖقتاً ودان چھُ حضرت زہرا ساتھ، سُہ وَدِ مےٚ سۭتۍ بَڑِ بَڑِ۔ چھُ آسان خاص لباس۔ نہ، یہِ چھُ سۄ پام، یۄس لرِ لرِ پھِرنایہِ۔ یۄس اَسہِ لرِ لرِ پھِرنایہِ قیامَس تام۔ عزادارو، چھُ آسان خاص لباس سانہِ۔ لباس یہِ تہِ پار۔ صبر کٔرِو، صبر کٔرِو۔ یِم چھِنہ یِم مشورٕ کٔرِتھ۔ دوٚپُکھ، چھُ آسان خاص لباس سانہِ، مگر وۄنۍ دِژٕکھ پام حضرت زہرا۔ کیٛاہ دوٚپُس؟ دپان، اَسہِ چھِ نعمژ خان بٔرۍ بٔرۍ۔ تۄہہِ ووٚنمو صُبحس کوٚش ہارنَس۔ اَسہِ چھِ نعمژ خان بٔرۍ بٔرۍ۔ حضرت زہرا مزوٗرۍ کٔرۍ۔ یۄس چشمہٕ آسہِ، یۄس نہٕ وَتہِ افطارے۔ ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران۔ ترٛیٚیہِ ترٛیٚیہِ دُہۍ چھِ افطار کران حضرت زہرا۔ اَسہِ چھِ نعمژ خان بٔرۍ بٔرۍ۔ کٔرِو نا لیلہٕ، یہِ چھےٚ مزوٗرۍ۔ ترٛیٚیہِ ترٛیٚیہِ دُہۍ کران۔ ژیر گوٚو نا، زُو نہ لگہِ نہٕ وۄتھ واتہِ۔ زُو نہ لگہِ نہٕ وۄتھ واتہِ۔ زُو وَن، زُو وَن۔ دوٚپُکھ، اَسہِ چھےٚ نعمت خان بٔرۍ بٔرۍ۔ کیٛاہ ہاے حضرت زہرا؟ کیٛاہ ہاے حضرت زہرا؟ نہ، یِہِنٛدِ موٗجوٗب وَنان یہِ بدلہٕ، یِہِنٛدِ موٗجوٗب یِم وَدان۔ تۄہہِ ووٚنمو حض زٕ وَٹہٕ وَدنَس۔ حضرت زہرا کٔرنو وَدُن تُہُنٛد قبوٗل۔ جناب زہرا کٔرنو یور یُن قبوٗل۔ دوٚپُکھ، حضرت زہرا چھِ گُلۍ رٔنٛگۍ مٕتۍ گژھان۔ دوٚپُکھ، اَس چھِ گُلۍ رٔنٛگۍ مٕتۍ گژھان۔ واجو کنہِ اَتھٕ۔ ٲبیٖل دارے، خان ماجہِ کورِ ٲبیٖل۔ اے، بس، بس، بس۔ دوٚپُکھ، یہِ چھِ حضرت زہرا ژھرٕے۔ یہِ چھِ ژھرٕے فاطمہ زہرا۔ اَسہِ دوٚپ حضرت زہرا چھِ گُلۍ رٔنٛگۍ مٕتۍ گژھان۔ عزادارو ووٚن حض، واجو کنہِ اَتھٕ۔ خان ماجہِ کورِ ٲبیٖل۔ زُو وَندَے، زُو وَندَے، زُو وَندَے۔ نہ مۄکلو زُو وَندَے۔ خان ماجہِ کورِ ٲبیٖل۔ صبر کرکھ نا، ژٕ وَن مےٚ زُو بس، بس، بس۔ وۄنۍ ما چھُ یہِ درد زُو وَندَے۔ وۄنۍ وَن یِم دردٕکۍ زٕ بند، زٕ یا ترٛےٚ بند، کٲفی چھُ مُتراوٲتی۔ مگر یِمن عزادارن کرو التماس، أکِس رَژھِ روزن یِم سٲری یِمن دۄن ترٛٮ۪ن بندن کۄٹھٮ۪ن پٮ۪ٹھ، سٲری عزادار پٲٹھۍ۔ کیٛازِ؟ وٕنکیٚس چھےٚ دۄکھٕ تہٕ حضرت فاطمہ۔ تۄہہِ بوٗزوٕ میٲنِس اۄستادس نِش، عزیٖزس نِش، تہِ حضرت زہراہس دِتُکھ نہٕ ودنہٕ بابس، بابس دِتُکھ نہٕ ودنہٕ۔ وۄنۍ کرٕ ہا بہٕ عرض تۄہہِ، کیٛازِ دِتُکھ نہٕ حضرت زہراہس ودنہٕ؟ ییٚلہِ جناب رسول خدا ییٚمہِ دُنیا گوٚو، اکھ تاریخ وَنہٕ تُہٕنٛدِس خدمتس منٛز، ییٚلہِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚمہِ دُنیا گٔے، فضہ وَنان، دوٚپُن، اَمہِ پتہٕ بدلے مدیٖنس منٛز نوید۔ ہا؟ دوٚپُن، مدیٖنس بدلے، یعنی زمانٕے پھیوٗر۔ زمان کیٛاہ پھیوٗر؟ دوٚپُن، یۄس کوٗر رسوٗلِ خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز ٲس، ییٚلہِ ییٚمہِ دُنیا گوٚو جناب رسوٗلِ، دوٚپُن، اَمہِ پتہٕ زیادٕ کال گوٚو نہٕ۔ دوٚپُن، اَمہِ پتہٕ اوس پرٛٮ۪تھ دۄہ پٮ۪وان حضرت زہراہس اَتھ ظُلمہٕ کِس دربارس منٛز گژھُن۔ آیا وۄنۍ ظُلمت وارس۔ دوٚپُن، پرٛٮ۪تھ دۄہ اوس، بہٕ چھُس فضا کران نٮ۪مازِ، دوٚپُن، پرٛٮ۪تھ دۄہ اوس گژھان دین فاطمہ۔ کوٚت اوس گژھان؟ اَتھ ظُلمہٕ کِس، اَتھ دربارس منٛز اوس پرٛٮ۪تھ دۄہ گژھان۔ دَپان، فضا پتہٕ اوسُس سیر لگان۔ مےٚ چھُ یقیٖن، واللہ اگر ودنٕے روزِ کانٛہہ، کیٛازِ قیامتُک تاریخ چھُ ونان علامہ شیخ جعفر ششتری، قیامتُک جملہٕ ونان، دوٚپُن، فضا چھےٚ ونان، دوٚپُن، ییٚلہِ واریاہ ٹایم اوس لگان دین فاطمہ زہراہس، دوٚپُن، اَکہِ دۄہ لوٚگ واریاہ وقت، اَکہِ دۄہ گوٚو ژیر فاطمہ زہرا، دوٚپُن، اَکہِ دۄہ گوٚو واریاہ ژیر پادشاہ بٲے۔ دوٚپُن، بہٕ چھَس بِہِتھ۔ دوٚپُن، مےٚ آو برونٛٹھ کُن آغہٕ أمیٖر۔ سُہ گٔے حضرت زہرا سٕنٛز۔ اگر میٲنِس پرنَس کُن وٕچھِو، مگر ییٚمِس فِکرِ تَریو سُہ ؤنۍزیو۔ دوٚپُن، مےٚ آو نزدیٖک آغہٕ أمیٖر المومنیٖن، أمۍ کوٚرُن آلو، فضا، فاطمہ آیہِ نا وُنہِ واپس؟ فاطمہ آیہِ نا وُنہِ؟ آز گوٚو واریاہ ژیر، وُنہِ آیہِ نا؟ دَپان، فضا، أسۍ چھِ پرٛاران۔ دوٚپُن، مگر اَمہِ دۄہ لوٚگ واریاہ ژیر فاطمہ۔ اَمہِ دۄہ لوٚگُس واریاہ وقت۔ تۄہہِ چھو درٛے حضرت زہرا سٕنٛز، یہِ نہٕ گرٛاو کٔرِو، یہِ نہ گرٛاو کٔرِو رسوٗلِ خدا۔ دَپان، فضا، ییٚلہِ فاطمہ زہرا دروازٕ ژایہِ اَمہِ دۄہ، دوٚپُن، آغہٕ أمیٖر المومنیٖن ووٚتھ تھوٚد۔ یہِ ووٚتھ یور تھوٚد۔ دوٚپُن، ییٚلہِ تھوٚد ووٚتھ، یہِ گوٚو برونٛٹھ کُن حضرت زہراہس۔ ناد دیُتُن، فاطمہ، از لوٚگُے واریاہ ٹایم، از لوٚگُے واریاہ ژیر، از آیکھ واریاہ ژیٖرۍ واپس۔ شاید چھُے انصاف دیُتمُت، شاید چھُے انصاف دیُتمُت، شاید چھُے باب سُنٛد میراث دیُتمُت۔ دپان فضا، دپان فضا، آغہٕ سٕنٛز یہِ کتھ ونٕنۍ، آغہٕ سٕنٛز یہِ کتھ ونٕنۍ۔ دوٚپُن، دٮ۪دِ فاطمہ زہرا ژٔج بڑِ مدنٕچ کیک۔ دوٚپُن، حضرت زہرا ژٔج بڑِ مدنٕچ کرٛیک نیٖرِتھ۔ آغہٕ امیر المومنینس برونٛٹھ کُن، فاطمہ، فاطمہ، کرٛیک کیٛازِ چھکھ دِوان؟ ودُن کیٛازِ ژوٚلُے یوٗت بڑِ نیٖرِتھ؟ عرض کوٚرُن، مولا، عرض کوٚرُن، مولا، بہٕ ٲسے واریاہس کالس اِستادے۔ بہٕ ٲسے ییٖتِس کالس أکسٕے جایہِ اِستادے، واریاہس کالس۔ پتہٕ ییٚلہِ أمِس ظُلمہٕ کِس اُستادس نِش وٲژٕس، مےٚ چھُ یقیٖن، واللہ، اگر تُہۍ ودنَے روٗزِو، ییٚلہِ أمِس ظُلمہٕ کِس اُستادس نِش وٲژٕسے، أمِس ہوو مےٚ یہِ کاکز۔ ییٚلہِ کاکز وٕچھُن، دوٚپُن، فاطمہ، ژٕ چھَکھ اَپُز وَنان؟ أمۍ دوٚپنم، فاطمہ، ژٕ چھَکھ اَپُز وَنان۔ وَدنا، وَدنا یا شاہ۔ آ ودان قبرِ منٛز نیرکھ نا۔ کوٗر وَدِ نا۔ رفیٖق مالِنیو۔ ظُلمن زیر أنۍ سٲنۍ کوٗر لٲگِو۔ اے بہٕ وَنہٕ زٕ وَتھ تُہٕنٛدِس اوس حالس۔ نبا میون کٲنٛسہِ ووٚنُے نا۔ اَوَن بابا زٕ وَتھ زیر کرنس۔ کوٗر چھَنا مٲلِس دود وَنان۔ میانہِ مالِنیو۔ مرگن بے کس کٔرٕس رفیٖق مالِنیو۔ اے بہٕ وَنہٕ زٕ وَتھ تُہٕنٛدِس وَدنَس۔ ییٚلہِ یِمو اَتھ بَرَس لَتھ لٲے، عزادارو، ییٚلہِ اَتھ بَرَس در، ییٚلہِ اَتھ نار دِتُکھ تہٕ پَتہٕ گِرووُکھ یہِ بَر۔ مگر دَپان تاریٖخ اَتھ بَرَس منٛز ہٮ۪نہٕ آیہِ فاطمہ زہرا۔ مگر تاریٖخ وَنان یا تہِ آیہِ بَرسٕے تَل، یا تہِ آیہِ اَتھ لَبہِ تَل چیٖرنہٕ فاطمہ زہرا۔ مگر أمۍ بَرَن کُس بیداد کوٚر حضرت زہرا؟ حضرت زہراہَس کُس بیداد کوٚر؟ أکِس أکِس سوالو، مگر لیل کران ؤنۍ زِ۔ دپان مویوو، أمۍ بَرَن کُس بیداد؟ اعزاز کوٚر حضرت زہراہس۔ ٲسٕس پہلوس تِژھ میکھ تٔرمٕژ۔ أمۍ بنووُس بے اعزاز۔ نٮ۪کراو کٔرۍ حضرت زہرا۔ ٲسٕس پہلوس تِژھ میکھ تٔرمٕژ۔ گٔمٕژ چھۄکہٕ۔ راتھ دۄہ اوس فاطمہ زہراہس امیُک آزار، عزادارو۔ یُس مےٚ کٔرمٕژ نمازن وول چھا کانٛہہ؟ شکلہٕ۔ زحمت ما گژھیو۔ راتھ دۄہ تَمیُک۔ پتھر تھاوان زٕ وۄتھٕ بدلس۔ دوٚپُن، یہِ آزار للوان للوان، ییٚلہِ یہِ آزار للوان للوان، حضرت زہرا ووت وقتِ احتضار، مےٚ کوٚر نا عرض صحت بنٛد۔ اما عزادارو، مرنہٕ برونٛٹھ وصیت شاہ۔ اے کورِ مالیو، اے، یہِ سیٚدیو ووٚنمو زُو۔ مرنہٕ برونٛٹھ وصیت شاہس، ؤنِو نا بیٚکس کرِ ہے۔ کُس آسہِ، کُس کورِ وول آسہِ، یُس نہٕ وَنہِ دیٖدارو، وۄنۍ کَرَکھ نہٕ میون۔ مرنہٕ برونٛہہ وصیت شاہس کرِ ہے۔ یہِ ووٚن حضرت زہران امیر المومنینس، یا شاہ، وۄنۍ وٕچھکھ نہٕ میون بُتھ، وۄنۍ وٕچھکھ نہٕ حضرت زہراہس بُتھ، نہ، نہ، وُنہِ روٗدُم نہ اَڑٮ۪ن وَدنے، وُنہِ روٗدُم اَڑٮ۪ن اوٚش ہارنے، یا شاہ، میون دیٖدار کرکھ نہٕ، مگر بیٚیہِ بوٗزِو جملہٕ، تۄہہِ چھُو ترٛےٚ حضرت زہرا سٕنٛز، یُس تھوٚد وۄتھِ، تَس چھُ ماتم کرُن، تَس چھِ لیل کرٕنۍ، تَس چھُ وَدُن، تَس چھِ لیل کرٕنۍ۔ اما عزادارو، مرنہٕ برونٛہہ وصیت شاہس کرِ ہے بیٚکس، یا شاہ، وۄنۍ وٕچھکھ نہٕ مےٚ، مگر یا شاہ، میٲنۍ چھے وصیت کیٛاہ؟ لِلا معاف تھٲیزٮ۪م۔ یہِ چھےٚ میٲنۍ وصیت، اگر وَننے روٗزِو۔ لِلا معاف تھٲیزٮ۪م۔ ؤنِو نا یہِ تھٲیزٮ۪م بیٚیہِ مِنتھا۔ یِمن کورِ گرِ، یِمن اولاد گرِ، تِم وَدن، تِم روزن اِستاد۔ رٔچھزٮ۪کھ وارے، شُرۍ میٲنۍ رٔچھزٮ۪کھ۔ بیٚیہِ بِہِو تُہۍ پَتھر، بیٚیہِ بِہِو تُہۍ پَتھر۔ ژیر گوٚو نا، سٲری چھِو وَنان، کٲفی چھُ یہِ۔ یا شاہ، یا شاہ لِلا معاف تھٲیزٮ۪م، مِنتھا تھٲیزٮ۪م۔ شُرۍ میٲنۍ رٔچھزٮ۪کھ، ہے، یِمن تھٲیزِ خیال۔ امام حسین تھٲیزِ خیال، بہٕ وَندَے زُو، بہٕ وَندَے زُو اَتھ لیلہٕ کرنس۔ لِلا معاف تھٲیزٮ۪م۔ احمد بابا زُو اَتھ ودنس۔ لِلا معاف تھٲیزٮ۪م۔ یا شاہ، دِکھ نہ بیٚیہِ خاک یوٗرۍ، دِکھ نہ بیٚیہِ خاک یوٗرۍ۔ اگر کٲنٛسہِ وَدنَے روٗزِو، سُہ روٗزِو اِستاد۔ اگر وَدنَے روٗزِو۔ یا شاہ، بیٚیہِ بوزُکھ وصیت۔ بیٚیہِ یِنہٕ تِم سَمان، بیٚیہِ یِنہٕ تِم سَمان میٲنِس جنازٕ۔ نہ، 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 یہِ نہ وَدنَے روٗزِو، یہِ نہ گرٛاو کَرِ فاطمہ زہرا۔ بیٚیہِ یِنہٕ تِم سَمان، روزکھ نا اِستاد بابا، مےٚ چھُ یقیٖن وَدنَے روزکھ نہٕ۔ بیٚیہِ یِنہٕ تِم سَمان، یہِ نہ تُہۍ ؤنِو، میٲنِس جنازَس۔ کم؟ برس نارے، یِمو دیُتہم برس۔ میٲنِس۔ یِنہٕ تِم یِنَے جنازس نزدیٖک، یِنہٕ تِم یِنَے جنازس نزدیٖک۔ مگر یہِ دیُت عالم، یہِ چھےٚ وَنان فاطمہ زہرا۔ مگر جناب زینبن کیٛاہ ووٚن؟ جناب زینبن کیٛاہ ووٚن؟ جناب زینبن کیٛاہ ووٚن تتھ شام کِس زندانس منٛز؟ ووٚنُن پانو۔ نہ، اَکہِ لٹہِ روٗزِو سٲری اِستاد تہٕ ؤتھِو، مگر وُنہِ ؤتھۍ مےٚ دِژ یہِ مِصرٕ وننہٕ۔ دوٚپُن پانو، بہٕ چھَس آسمان۔ خدایا، بہٕ رٕژ چھَس خدایا۔ کُس آسہِ یُس نہٕ وَدنَے روزِ تہٕ لیلہٕ کرنَے روزِ؟ مزارے یہِ بنیم نا ییٚتہِ نٕے۔ بہٕ چھَس خداے، بنہِ نا ییٚتہِ نٕے۔ یہِ چھےٚ وَنان جناب زینب، یہِ چھےٚ وَنان جناب زینب۔ جناب زینبن کوٚر پنُن روے نازنیٖن بسوے نجف۔ آے، گراو کٔرٕن واوس۔ کیٛاہ ووٚننس؟ دوٚپنس واوو، بابا۔ بس ووٚنُتھ نا یہِ میون حال۔ نہ، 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 نظرِ چھم کٔمی گژھان۔ نظرِ چھم کٔمی گژھان۔ بابس ووٚنُتھ نا یہِ میون حال۔ دٔپۍزٮ۪س زینب لگی بلاے۔ مۄکجارے یہِ کرِ نا سون۔